اسلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ دوستو، اگر أسۍ پرٛانٮ۪ن لُکَن ہِنٛز کَتھ کَرو یِم زَن کٔشیٖرِ منٛز ٲسۍ روزان، تِم ٲسۍ اَکھ خوشحال زِندگی گُزاران، مگر دوستو آز چھُنہٕ سُہ کانٛہہ دۄہ ییٚلہِ نہٕ زَن کانٛہہ نَتہٕ کانٛہہ خطرناک حٲدثہٕ یی پیش۔ دوستو، یَتھ ویٖڈیوَس منٛز تہِ کَرو أسۍ أکِس خطرناک حٲدثَس متعلق کَتھ یُس زَن سانہِ کٔشیٖرِ منٛز آو پیش۔ دوستو، گۄڈٕ اگر نہٕ تُہۍ میٛٲنۍ چَنَل سَبسکرٛایب چھُو کٔرمٕژ کینٛہہ تیٚلہِ کٔرِو مہربٲنی کٔرِتھ سَبسکرٛایب، بیٚیہِ لَگٲیِو بیٚل آیکَنَس پرٛٮ۪س تاکہِ یُس تہِ بہٕ ویٖڈیو کھالہٕ سُہ واتہِ ساروی کھۄتہٕ برونٛہہ تۄہہِ نِش۔ دوستو، بیٚیہِ ترٛٲیِو تُہۍ یَتھ ویٖڈیوَس پٮ۪ٹھ نظر، پَتہٕ کَرو أسۍ باقٕے کَتھ۔ دوستو، سرینگر ڈِسٹِرٛک کِس أکِس ایریاہَس منٛز یَتھ زَن نوا کٔدٕل چھِ وَنان، دوستو تَتہِ آو راتھ کالہٕ اَکھ خطرناک واقعہ پیش۔ دوستو، تَتہِ ہیوٚتُن أکِس مکانَس نار یُس زَن پھٔہلیو۔ دوستو، وَننہٕ چھُ یِوان کہِ ژور مکان چھِ فُل دٔزمٕتۍ تہٕ ترٛےٚ مکان چھِ ہاف دٔزمٕتۍ۔ دوستو، وَننہٕ چھُ یِوان کہِ تَتہِ چھِ پانٛژھ نفر زخمی گٔمٕتۍ۔ دوستو، بیٚیہِ چھِ اَکھ زَنان مۄہنیوٗ وَننہٕ یِوان کہِ سۄ چھِ زِندَے دٔزمٕژ۔ دوستو، أمۍ سٕنٛز زَن ناو چھُ وَننہٕ یِوان شکیٖلا جان۔ دوستو، تٔمۍ سٕنٛدِ خٲطرٕ کٔرِو دُعا کہِ اللہ تعالیٰ گژھِ وۄنۍ تٔمِس جنت الفردوس عطا کَرُن۔ باقٕے دوستو، یَتھ ویٖڈیوَس منٛز گوٚو یُتُے، دی اِجازت، اللہ حافظ۔